کُن، پانہٕ ہیٚکہِ نہٕ راہِ نبی رٔٹِتھ کینٛہہ، ییٖتِس کالَس نہٕ کٲنٛسہِ مُرشِدَس کُن، پیٖرِ کٲمِل کِتاب لیٚچھمٕژ۔ کٔژ کِتاب چھو تۄہہِ لیٚچھمٕژ حظ؟ یِمَے چھِ 300۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، أسۍ چھِ وٕنکیٚس بیٚیِس أکِس مُلاقاتَس منٛز میٖر شوکت احمد صٲب حظ، فقیٖر، تہٕ یِمو چھِ کینٛہہ کِتاب تہِ لیٚچھمٕژ حظ پَتہٕ صوٗفیٖزمَس منٛز، تہٕ یِمَن چھُ پانَس رہبر تہِ اوسمُت، یِم چھِ وٕنکیٚس بُزرگی حالتَن منٛز، تہٕ یِہُنٛد تعارُف، یِہٕنٛز سند، یِم کَتہِ پٮ۪ٹھ چھِ اَتھ فقرتَس منٛز ژامٕتۍ، یِم کَرٕ پٮ۪ٹھ چھِ اَتھ منٛز ژامٕتۍ، یِم کَرَن یِم پانَے بیان، یِہِنٛدۍ اُستاد کَم ٲسۍ، یِہِنٛدۍ مُرشِد کَم ٲسۍ حظ۔ تہٕ أسۍ وٲتۍ وٕنکیٚس اَکہِ لَٹہِ یَتھ بیٚیِس أکِس مُلاقاتَس منٛز، أسۍ کَرو یِمَن سۭتۍ کینٛہہ کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام وبرکاتہ۔ جناب، اَسہِ ؤنۍ تو گۄڈٕنٮ۪تھ ابتداہَس منٛز پَنُن ناو حظ، تہٕ تُہۍ کَتہِ چھِو زامٕتۍ؟ اچھا، اچھا۔ تہٕ تُہۍ کَتہِ چھِو وٕنکیٚس روزان؟ ٹھیٖک۔ تہٕ مُرشِد کَتھ عُمرِ منٛز گوٚو تۄہہِ حٲصِل؟ تہٕ مُرشِد کَتِکۍ چھِو تۄہہِ؟ تُہۍ ؤنۍ تو اَسہِ حظ۔ أسۍ حظ ٲسۍ اَصلی روزان اَسوانہِ۔ اَہَن حظ۔ تہٕ تَمہِ پَتہٕ حظ کٔر کٲم جناب عالی، اَمہِ پَتہٕ ٲسۍ أسۍ یہِ کَنہِ کارَس سۭتۍ کَران زیادٕ، سُہ وابستہٕ اوس أتھۍ سۭتۍ۔ ٹھیٖک حظ۔ تہٕ اَمہِ پَتہٕ حظ کٔر کٲم جناب عالی، پَتہٕ دۄہ دۄہ گوٚو، دۄہ دۄہ گوٚو، لگ بگ 20 وُہُر ووتُس بہٕ گژھُن تقریٖباً۔ 20 وُہُر حظ؟ اَہَن حظ، آ۔ 20، 21 وُہُر تقریٖباً۔ تہٕ جناب عالی، اَمہِ پَتہٕ کٔر کٲم، بہٕ چھُس پایدٔلۍ پَکان۔ اَہَن حظ۔ تہٕ وۄنۍ کیٛاہ، بہٕ چھُس رہبر ژھانٛڈان، مگر رہبر حظ چھُنہٕ مےٚ پٮ۪وان حظ کٕہٕنۍ حظ۔ کٕہٕنۍ حظ۔ پَتہٕ پیوٚو رہبر جناب عالی، یہِ سلام صٲب، سُہ چھُس، یہِ صفا پورُک حظ۔ صفا پورُک سلام صٲب۔ سلام صٲب، برکت محلُک۔ اَہَن حظ۔ تہٕ جناب عالی، تٔمِس چھِ آستان وستان بَنٲوِتھ اَصٕل پٲٹھۍ حظ تَتہِ۔ پَتہٕ دِتۍ مےٚ تٔتی ؤری 10 12 اَصٕل پٲٹھۍ۔ اَہَن حظ۔ تہٕ اَمہِ پَتہٕ گٔے پَکان پَکان برونٛٹھ برونٛٹھ۔ تہٕ یُتھُے وۄنۍ ٹایم گوٚو تہٕ دوٚپُم، بَس، مےٚ تام اوس سیوٚدُے، ییٚمہِ اَپور چھُنہٕ مےٚ کِہیٖنۍ حظ۔ کِہیٖنۍ۔ اَمہِ پَتہٕ درٛاوُس بہٕ تہٕ پَتہٕ پھوٚر مےٚ ییٚتٮ۪تھ گۄلاب مُشُک اَکھ سیٖنَس پٮ۪ٹھ۔ مطلب گۄلاب مُشُک حظ۔ گۄلاب مُشُک، اَہَن حظ۔ اَہَن حظ۔ تہٕ اَمہِ پَتہٕ درٛاوُس بہٕ تَتٮ۪تھ تہٕ بہٕ کھوٚتُس بَسہِ تہٕ تیٚلہِ آسہٕ نہٕ سومو وومو کینٛہہ، تیٚلہِ آسہٕ بَسہٕ۔ اَہَن حظ، تیٚلہِ آسہٕ تِم بَجہِ بَسہٕ پَکان تَن۔ اَہَن حظ، آ۔ تہٕ اَمہِ پَتہٕ آوُس بہٕ بَسہِ منٛز تہٕ جناب عالی ووتُس گَرٕ۔ اَہَن حظ۔ گَرٕ پٮ۪ٹھ کٔر مےٚ کٲم تہٕ چھُس بہٕ خواب وٕچھان راتھ کیُتھ لَسہٕ بَبَس نِش گژھان۔ لَسہٕ بَب سَرایہِ ہُنٛد۔ آ، سَرایہِ ہُنٛد۔ اَہَن حظ۔ تہٕ اَصلی چھُ سُہ واتُرُک حظ۔ سُہ سَراے بیٚہوان گورِ ہِنٛدۍ۔ گورِ ہِنٛدۍ، اَہَن حظ۔ اَہَن حظ، آ۔ تہٕ اَمہِ پَتہٕ کٔر تٔمۍ کٲم جناب عالی، کھوٚتُس بہٕ تور، دِتۍ مےٚ 3 ؤری تٔمِس سۭتۍ تہِ۔ لَسہٕ صٲب سَرایَس سۭتۍ حظ۔ اَہَن حظ، آ۔ تٔمۍ ووٚن، تھاو، وۄنۍ چھُ مٔنٛزِل گوٚمُت کرٛاس۔ تہٕ یہِ دِتۍ مےٚ تٔمۍ دَچھِ ڈَبہ اَکھ دیُت مےٚ تٔمۍ تورٕ بیٚیہِ تہِ، دوٚپُن، ژوٚٹ ترٛٲوٕن میٛٲنِس پیالَس منٛز۔ دوٚپُن، یہِ کیٛاہ؟ بیٚیہِ تُل کنٛگ تَپُن، مگر مےٚ اوس عٲرَق وَسان زبردست۔ اَہَن حظ۔ مےٚ اوس یَپٲرۍ عٲرَق وَسان، یَپٲرۍ وَسان، رٮ۪تہٕ کول اوس زبردست۔ مےٚ اوس پَٹِو پھٮ۪رَن لٲگِتھ حظ۔ تہٕ کٔر مےٚ کٲم، دیُتُن کنٛگ تَپُن، مےٚ اوس سُہ، مگر اَمہِ کنٛگہٕ منٛز حظ کھٔژ تۭر۔ کنٛگہٕ منٛز کھٔژ تۭر؟ تۭر، اَہَن حظ، اَہَن حظ، کھٔژ بِلکُل تۭر۔ یۄس اَمہِ ساتہٕ اَتھ نار بٔرِتھ۔ صحیح کَتھ۔ نار اوس بٔرِتھ۔ نار اوس صحیح بٔرِتھ، مگر اورٕ کھٔژ تۭر حظ۔ مگر اورٕ کھٔژ سردی، زبردست سردی کھٔژ۔ تہٕ جناب، بہٕ گوٚوُس ٹھنٛڈٕ۔ تہٕ اَمہِ پَتہٕ دیُت تٔمۍ رۄخصت، دوٚپُن، ییٚمہِ منٛز دِژ نہٕ کٲنٛسے۔ یہِ اوس بیٛاکھ نفرا سۭتۍ، سُہ اوس ہٲروَنُک۔ اَہَن حظ۔ تہٕ سُہ درٛاو پَتہٕ سیوٚدُے تہٕ کھٔتۍ دۄنوَے درٛاے تہٕ زَن لوٚگ کرفیوٗ، بُتھِ چھُنہٕ کانٛہہ یِوان اَتھِ۔ نہ چھُ گاڑِ وولُے تہٕ نہ چھُ کِہیٖنۍ۔ پَکان، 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 پَکان وٲتۍ چھان پوٗر، چھان پوٗر پٮ۪ٹھ کٔر کٲم، کھوٚتُس بیٚیِس گاڑِ، تٔمۍ ترٛووُس بیٚیِس گرِ نِش۔ تہٕ خٲر، اَمہِ پَتہٕ ووتُس بہٕ یور پان چوک حظ۔ پان چوک۔ وٕنکیٚس، آ، وٕنکیٚس چھُس بہٕ پرٛزَنٹ پان چوکَس منٛز۔ چوکَس منٛز۔ تہٕ ییٚمہِ ساتہٕ یہِ مۄکلو حِساب کٔرِتھ اورٕ سورُے، پَتہٕ حظ چھُ جُمعہ، جُمعہ دۄہ چھُس بہٕ نٮ۪ماز پَرنہِ وَسان دستگیٖر صٲبُن۔ اَہَن حظ، خانیار دستگیٖر صٲب۔ اَہَن حظ، اَہَن حظ، اَہَن حظ، اَہَن حظ۔ خانیار دستگیٖر صٲب۔ أتۍ چھِ مےٚ ترٛیٚیِمہِ صفَس منٛز یِوان نیٚبرٕ کَنہِ نٮ۪ماز۔ بوٗزتھا؟ اَہَن حظ۔ جُمعٕچ نٮ۪ماز چھِ یِوان ترٛیٚیِمہِ صفَس منٛز مےٚ۔ نیٚبرٕ کَنہِ۔ نیٚبرٕ کَنہِ۔ مگر اَتہِ تہِ گوٚو مےٚ گرم زبردست۔ اَہَن حظ۔ کٔشیٖرِ گرم۔ خٲر، اَمہِ پَتہٕ کٔر کٲم، سلام پھِرِتھ، نٮ۪ماز مۄکلٲو پٔرِتھ، تہٕ اَمہِ پَتہٕ ہاوُن یِم زیارت۔ اَہَن حظ۔ تہٕ بہٕ تہِ گوٚوُس زیارتَس نِش۔ مگر بہٕ گوٚوُس تھوٚد واریاہ اَتٮ۪تھ، زَن واریاہ، کٲفی نزدیٖک چھُ مےٚ یہِ زیارت۔ خٲر، بہٕ درٛاوُس اَمہِ تٔتۍ۔ مگر مےٚ دیُت سفرا دٲرِتھ أتی۔ زبردست سفرا دٲرِتھ۔ مےٚ دوٚپ، بہٕ چَمہٕ کُنہِ جایہِ ترٛیش داما اَکھ تہٕ، مگر ترٛیش چھَنہٕ یِوان بوزنہٕ کُنہِ جایہِ حظ۔ کِہیٖنۍ۔ وۄنۍ اوسُس بہٕ پایدٔلۍ، پایدٔلۍ، پایدٔلۍ پَکان۔ بہٕ حظ ووتُس ڈل گیٹ، یۄس نہروٗ پارکہِ نِش چھِ، یہِ کٔدٕل چھُ اَتٮ۪تھ، یہِ نہروٗ پارک کُن گژھان۔ اَہَن حظ۔ أتھۍ کٔدلَس پٮ۪ٹھ ووتُس بہٕ۔ تہٕ اَتٮ۪تھ کٔر مےٚ کٲم، مےٚ دوٚپ، بہٕ دِمہٕ مےٚ ڈَلَس دام، بہٕ چَمہٕ ترٛیش دام زٕ ژور۔ اَمہِ پَتہٕ حظ کٔر کٲم جنابِ عٲلی، برونٛٹھ کَنہِ حظ گوٚو بُزرگ اَکھ پٲدٕ۔ أمِس دِتۍ مےٚ خربُز کھاج زٕ کِنہٕ ترٛےٚ ژٔٹِتھ۔ دوٚپُن، "کھےٚ سا۔" دوٚپُن، "أمِس کیٛاہ؟" دوٚپُن، "ہے، مےٚ چھِ خانٛدارِنۍ بٮ۪مار، یَتھ گٔے پھَکان۔" کٔر ڈَلَس، پیوٚو نہٕ بۄن وَسُن کِہیٖنۍ نہٕ حظ۔ اَتھ پٮ۪ٹھ درٛاوُس سیوٚدُے تہٕ ووتُس، سُہ اوس صُبحن سۄنوار۔ اَہَن حظ۔ آ، اَتہِ تہِ کٔر مےٚ سَتھ گٮ۪س اَتھ أنٛدرٕ کِنٮ۪تھ۔ اَمہِ پَتہٕ تہِ کٔر مےٚ کٲم جنابِ۔ کھوٚتُس اَتٮ۪تھ گاڑِ، ووتُس یور۔ یور ووتُس بہٕ گرٕ، مگر چھُس نہٕ پنٛنٮ۪ن حالاتَن منٛز کِہیٖنۍ حظ۔ کِہیٖنۍ حظ، نہ، نہ۔ مےٚ کوٚر أنٛدرۍ کِنۍ دروازٕ چیٚکِنٛگ کِنۍ، بس بیوٗٹھُس۔ تہٕ خانٛدارنہِ کوٚر چاے سَماوار، بہٕ چٮ۪وان أتھۍ منٛز داما داما۔ خٲر وۄنۍ مۄکلیو سُہ حِساب تہٕ اَمہِ پَتہٕ گٔے کٲم، اَمہِ پَتہٕ دوٚپ مےٚ بہٕ وَسہٕ وۄنۍ بیٚیہِ اوٗرۍ۔ دستگیٖر صٲبُن، خانیار حظ۔ خانیار دستگیٖر صٲبُن۔ آ، اَکہِ ساتہٕ ووتُس تہٕ بہٕ ووتُس جیٹہِ نِشی۔ اَہَن حظ۔ مےٚ لٔگۍ ہِکۍ ترٛےٚ۔ ہِکۍ مطلب لٔگۍ؟ ہِکۍ ترٛےٚ لٔگۍ۔ اوٚش اوس مگر وَسان، ہِکۍ لٔگۍ مےٚ ترٛےٚ۔ تہٕ پَتہٕ آیو سُہ گۄڈٕنیُک غزل آیو یہِ، باغوانو باغ پھوٚل یا گۄلاب عزیٖزا، چانہِ جیٹہِ تَل خاک مُل یا گۄلاب عزیٖزا۔ جنابِ عٲلی، اَمہِ پَتہٕ کٔر مےٚ کٲم، بہٕ اوسُس أتھۍ سۭتۍ تہٕ بہٕ اوسُس یُتُے یوت وَنان، یَس پیٖر دستگیٖر تَس کیٛاہ کَرُن؟ بہٕ پانَس سۭتۍ اوسُس بہٕ یِمَے ترٛےٚ کَتھٕ وَنان۔ تُہۍ ٲسِو پانسٕے سۭتی گُنگناوان؟ آ، پانَس یَس پیٖر دستگیٖر تَس کیٛاہ غم چھُ؟ آ، شاباش۔ اچھا۔ تہٕ اَمہِ پَتہٕ گٔے پَکان پَکان برونٛٹھ، بہٕ ووتُس گَرٕ۔ اَہَن حظ۔ ووت اَتھٕ واجٮ۪ن گَرٕ۔ اَتھٕ واجٮ۪ن گَرٕ حظ۔ اَہَن حظ، آ۔ اَتہِ اوس اَسہِ گۄلاب تھٔرا اَکھ آنٛگنَس منٛز، تہٕ مےٚ ژوٚٹُس گۄلاب پوش، بَس سُہ مُشکا مُشکا ہٮ۪وان۔ مگر ہُہ بٲژ چھُنہٕ یَلہٕ ترٛاوان کِہیٖنۍ حظ۔ نہ، نہ، نہ۔ تہٕ گوٚو اَتے پٮ۪ٹھ چھُ شروٗع۔ گوٚو اَتہِ پٮ۪ٹھ یہِ شٲعری کٲشِر پٲٹھۍ۔ آ، شروٗع، آ، اَتے پٮ۪ٹھ، اَتے پٮ۪ٹھ، اَتے پٮ۪ٹھ۔ اَتے پٮ۪ٹھ گوٚو شروٗع، واریاہ کینٛہہ گوٚو۔ تہٕ اَدٕ کیٛاہ، وٕنکیٚس چھُس مان ژٕ بہٕ بُزرگی منٛز واریاہ۔ اَہَن حظ، تہٕ وٕچھ، تُہۍ چھِو بٮ۪مار تہِ وٕنکیٚس۔ یَپٲرۍ چھُس بٮ۪مار تہِ۔ اَہَن، صحیح کَتھ۔ بہٕ بوزناوہو تُہۍ واریاہ کینٛہہ۔ اَسہِ ؤنۍتو، تۄہہِ کٔژ کِتاب چھِ وٕنیُک تام حظ، یہِ ہسا یہِ، پرٛنٛٹ کَرِمَژ تہٕ کۭتیٛاہ غزلہٕ آسَن یِمَن منٛز حظ؟ یَتھ منٛز چھِ کِتاب چھِ 300۔ 300 کِتابہٕ حظ؟ 300 کِتابہٕ آسہٕ۔ نہ، مطلب، تۄہہِ کۭتیٛاہ غزلہٕ چھِو أکِس کِتابہِ منٛز؟ أکِس منٛز چھِ 156۔ ٹوٹل کۭتیٛاہ چھِو تۄہہِ؟ ٹوٹل چھِ یِم 205، تقریٖباً آسَن 300۔ بیٛاکھ کِتاب چھِ تیار گٔمٕژ، سۄ چھَو نہٕ وٕنہِ کِہیٖنۍ حظ۔ کِہیٖنۍ حظ، سۄ یِتھَے کٔنۍ حظ وۄنۍ۔ تہٕ صحت روٗد نہٕ ٹھیٖک حقیٖقت کِہیٖنۍ حظ۔ کِہیٖنۍ نہٕ۔ اَسہِ ؤنۍتو، مےٚ گٔے 3 ؤری بٮ۪مار۔ اَسہِ ؤنۍتو جِناب، یُس یہِ فُقرت مسلہٕ چھُ حظ، اَہَن حظ، فُقرتُک۔ اَہَن حظ۔ یہِ فُقرت کیٛاہ چھُ؟ فُقرت کیٛاہ وَنو أسۍ کہِ فُقرت کیٛاہ گژھِ آسُن تَن؟ یا فُقرتٕچ زان کیٛاہ گژھِ آسٕنۍ؟ فُقرتٕچ زان گوٚو گۄڈٕنِچ کَتھ، یہِ چھُ ٹف سوال تُہُنٛد حظ۔ فُقرت وَنو، کٲنٛسہِ ہُنٛد دِل گوٚژھ نہٕ دُکھاوُن کِہیٖنۍ حظ۔ کِہیٖنۍ، گۄڈٕنِچ کَتھ گٔے یہِ۔ دوٚیِم کَتھ، ہر کٲنٛسہِ اِنسانَس پیش یُن اَصٕل۔ اَہَن حظ۔ ہر کٲنٛسہِ اِنسانَس پیش یُن اَصٕل۔ یُن اَصٕل۔ أمِس چھُنہٕ یہِ پَنُن آسان کینٛہہ، یِم حقوٗق، یِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس آسان، پنٛنِس مُرشِد سٕنٛدِ طرفہٕ آسان یِم حقوٗق۔ حقوٗق دِتمٕتۍ آسان پَنٕنۍ مُرشِدَن أمِس۔ صحیح کَتھ، صحیح۔ گۄڈٕنِچ ابتدٲیی نصیحت آسان گۄڈٕ أکِس طٲلبَس یِہوٚے۔ صحیح کَتھ، حقیٖقت، صحیح۔ اَہَن حظ۔ تہٕ اَمہِ پَتہٕ چھُ أمِس یِتھَے کٔنۍ یہِ ورتاوُن۔ کانٛہہ کھسہِ یَس یور تہٕ أمِس کھسہِ شرارت، تَتھ چھِ وَنان فُقرت حظ۔ فُقرت کِہیٖنۍ۔ نہ، نہ، نہ۔ أسۍ چھِ کَلہٕ تھاوان بۄن کُنَتھ، أسۍ چھِ پنٛنِس پانَس سَمجھان خبر کیٛاہ، تہِ چھَنہٕ کَتھ کینٛہہ۔ کِہیٖنۍ۔ یَتھ منٛز چھُ یَکسان۔ آ، شاباش، شاباش، شاباش۔ یکسانیتٕچ کَتھ چھِ۔ یکسانیتٕچ کَتھ چھِ یِہوٚے۔ تہٕ اَمہِ پَتہٕ اگر أسۍ، مطلب، فُقرُن چھُ، یہِ چھُ پیٖر گٔنٛڈۍ صٲب گوٚو اَکھ، سُہ چھُ گٔے بیٛاکھ حِساب، ہُہ گوٚو بیٛاکھ حِساب۔ یَتھ منٛز چھُ فنَس سۭتۍ چھُ فنٕے اِنسان۔ فنَس سۭتۍ چھُ فنٕے۔ خبر مےٚ کٔر سَمجھ، یِتھَے کٔنۍ چھُ یہِ تہِ، فُقرُن تہِ۔ یہِ چھُ فنٕے آسان لاسٹَس۔ فنا مطلب کیٛاہ گوٚو؟ جنابِ عٲلی، یہِ چھُ فِدا پَنُن پان آسان کوٚرمُت اَتھ سۭتۍ۔ اَتھ سۭتۍ آسان کوٚرمُت۔ کَتھ سۭتۍ؟ فِدا چھُ أمۍ آسان پَنُن پان اَتھ سۭتۍ کوٚرمُت۔ یِم چھِ وۄنۍ، یہِ مطلب رہبر پَنُن چھُ کینٛہہ حرف دَپان، یِم پٔرِو سا۔ اَہَن حظ۔ ییٚلہِ یِم مُقام گژھن تیار، وٕچھ سا، یِم مُقام کرٛاس گژھن، اَمہِ پَتہٕ دَپو نہ سا کوٚر کیٛاہ حٲصِل۔ حٲصِل گوٚو أمِس۔ آ، شاباش۔ بیٚیہِ گوٚژھ قلمَس طاقت آسُن۔ ییٚمہِ ساتہٕ قلم لیکھِ، اَتھ گوٚژھ طاقت آسُن۔ بوٗزتھا؟ ژھوٚرُے لیکھنہٕ سۭتۍ واتہِ نہٕ نَکھٕ کینٛہہ۔ نَکھٕ کینٛہہ، یہِ گژھِ آسُن کُنہِ جایہِ کَتھ آمٕژ۔ اَہَن حظ، اَہَن حظ، اَہَن۔ ییٚلہِ کُنہِ جایہِ کَتھ یی یا بَنیومُت چھُ، گُدریومُت چھُ آسان فقیٖرَس، صحیح۔ یہِ چھُ پَتہٕ یی پَنُن بیان کَران، پَنُن گُدرُن۔ آ، پَنُن گُدرُن، پَنُن گُدرُن۔ پَنُن گُدرُن چھُ أمِس گژھان یہِ بیان۔ سورُے گژھِ گژھان سُے بیان۔ اَکھ طٲلب ییٚمہِ ساتہٕ کانٛہہ چھُ یَژھان کہِ کٲنٛسہِ چھُ آسان طلب کہِ بہٕ گژھٕ ہا راہِ نبیَس پٮ۪ٹھ۔ صحیح کَتھ۔ کٲنٛسہِ فقیٖرَس نِش۔ ییٚمہِ ساتہٕ یہِ نیران چھُ یہِ فقیٖر ژھانٛڈنہِ، أمِس کَم چیٖز چھِ أمِس فقیٖرَس منٛز پیٚنۍ وٕچھِنۍ، ییٚمہِ سۭتۍ یہِ أمِس سۭتۍ سرخم اَتٮ۪تھ کَرِ؟ تِم کَم خصوٗصیت آسَن تٔمِس شخصَس منٛز، تٔمِس فقیٖرَس منٛز، ییٚمہِ سۭتۍ یہِ باسہِ کہِ یہِ چھُ فقیٖر؟ صحیح کَتھ، صحیح کَتھ۔ وٕچھ حظ، ییٚمہِ ساتہٕ یہِ اَژِ اور فقیٖرَس سۭتۍ کانٛہہ تہِ ٲسِن، گۄڈٕ گژھِ فقیٖرَس کَرٕنۍ ڈٮ۪کَس پٮ۪ٹھ نظر۔ اَہَن حظ۔ گۄڈٕنِچ نظر گژھِ کِہیٖنۍ۔ یہِ نَنہِ أمِس اَتی۔ بیٚیہِ گوٚژھ اَژُن یہِ بسم اللہ کَرُن، أتھۍ سۭتۍ سلام کَرٕنۍ۔ سلام کَرُن۔ ییٚلہِ فقیٖرَس نِش اَژو، گۄڈٕ گژھِ بسم اللہ کَرُن، اَمہِ پَتہٕ گژھِ سلام کَرٕنۍ۔ سلام کَرُن۔ جنابِ عٲلی، فقیٖر تہِ دی جواب اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ اگر وۄنۍ جنابِ عٲلی أمِس راہِ نبی وَتھ تہِ ژھانٛڈٕنۍ۔ اَہَن حظ۔ چاہے کانٛہہ تہِ ٲسِن۔ کانٛہہ تہِ ٲسِن، أمِس چھِ راہِ نبی وَتھ ژھانٛڈٕنۍ۔ گوٚو اَتھ پٮ۪وان مرشد کَرُن۔ اَہَن حظ۔ یہِ چھُ کانٛہہ سِر یُس نہٕ بازرَس وَنُن کینٛہہ۔ کانٛہہ سِر چھُ سُہ آسان یُس ؤنِتھ تہِ ہٮ۪کو۔ ؤنِتھ تہِ ہٮ۪کو۔ خبر میٛٲنۍ کَتھ چھا سَمجھ یِوان؟ یِتھَے کٔنۍ چھِ کینٛہہ چیٖز یِم أنٛدرۍ کِنۍ چھُپِتھ چھِ آسان، کینٛہہ رازچہِ کَتھ۔ یہِ تہِ قرآن منٛزٕے نیران چھِنہٕ، مان ژٕ، مےٚ چھُنہٕ۔ اَسہِ اگر فقیٖرَس نِش آسہِ وٕچھُن کہِ فقیٖر کیٛاہ گوٚو، فقیٖرَس نِش ییٚمہِ ساتہٕ أسۍ اَژو، گۄڈٕنٮ۪تھ چھِ اَسہِ تٔمِس فقیٖر سٕنٛدۍ آداب وٕچھِنۍ۔ صحیح کَتھ۔ اگر تٔمِس رٕتۍ آداب آسَن، تہٕ یہِ چھُ فقیٖر۔ صحیح۔ تہٕ اگر أمِس فقیٖرَس نِش گژھو، أمۍ سُنٛد کہِ بُزرگ سُنٛد وَنُن چھُ کہِ أمِس گژھِ ڈٮ۪کہٕ یَلہٕ آسُن، أمِس گژھِ نہٕ دٕے آسٕنۍ کِہیٖنۍ، أمِس گژھِ نہٕ ژَکھ آسٕنۍ کِہیٖنۍ، أمِس گژھن آسٕنۍ یِم چیٖز، أمِس گژھِ آسُن سیٖنہٕ یَلہٕ، أمِس گژھِ آسُن اورٕ آو کانٛہہ کہِ یہِ تہِ چھُس بٕے، بہٕ چھُس یہِ، یہِ چھُ یہِ، تاکہِ أمِس فقیٖرَس منٛز گژھن یِم گُن آسٕنۍ۔ آسٕنۍ، صحیح کَتھ، صحیح۔ تہٕ اَمہِ پَتہٕ ہیٚکہِ یہِ أمِس سۭتۍ بیعت حظ کٔرِتھ۔ کٔرِتھ، آ، صحیح کَتھ، صحیح کَتھ۔ تہٕ جناب، اگر مطلب وۄنۍ أسۍ کَرو کٲم، اورٕ آو یہِ، اورٕ آو کانٛہہ جان پَہَم رُت اِنسان آو، اَصٕل پَہَم، مطلب پنٛنہِ کھۄتہٕ دِوان وۄستادَن زیادٕ، دِوان بیٛاکھٕے زٔنۍ۔ بیٛاکھٕے، بے شک۔ بوٗزتھٕ حظ؟ تہٕ جناب عٲلی، مےٚ اوس دَپان پَنُن مُرشِد، اَتہِ پیٚیَم کَتھ اَکھ یاد، یہِ تہِ وَنَے۔ اَہَن حظ، اَہَن حظ۔ دوٚپُن، اگر کَتھ مٲلۍ پیٚیہِ نا پونٛسَن، سۄ چھِ ژُکِچ، سۄ گژھِ تھاوٕنۍ چَندَس منٛز۔ چَندَس منٛز مطلب گوٚو دِلَس منٛز تھاوٕنۍ۔ بے شک۔ بوٗزتھٕ حظ؟ تہٕ سُہ اوس دَپان، اگر مٲلۍ تہِ پیٚیہِ، یہِ گژھِ تھاوٕنۍ دِلَس منٛز، دِلَس منٛز۔ سنٛبھٲلِتھ۔ یِتھَے کٔنۍ چھُ وۄنۍ، اگر وۄنۍ راہِ نبی کٲنٛسہِ وَتھ آسہِ ژھانٛڈٕنۍ، سُہ وَنہِ پنٛنہِ جایہِ سیوٚد فقیٖرَس، بابا، مےٚ چھِ راہِ نبی وَتھ ژھانٛڈٕنۍ۔ اَہَن حظ۔ بوٗزتھا؟ سُہ وٕچھِ یہِ کَتھ مُقامَس پٮ۪ٹھ چھُ، یہِ کَتھ مُقامَس پٮ۪ٹھ ووت، چھُ کَتہِ، چھا کِنہٕ نہ چھُ۔ بوٗزتھا؟ اَہَن حظ۔ بیٚیہِ گژھِ کَرٕنۍ فقیٖرَس عموٗماً آزمٲیِش۔ فقیٖر چھُ کَرُن، پیٖر چھُ کَرُن آزمٲیشی۔ آ، شاباش، شاباش۔ کہِ آز چھِ واریاہ کینٛہہ تِم تہِ درٛامٕتۍ، آز چھِ تِم تہِ کینٛہہ درٛامٕتۍ یِم راہِ نبیَس بدنام کیٛاہ کَران پیوٚن تَتھ کہِ تِم چھِ پَنُن اوزکہٕ کَران اَتھ پٮ۪ٹھ شروٗع۔ شروٗع، تِم چھِ وَنان، اَسہِ نِش چھُ راہِ نبی، بلکہِ چھُ آسان تِمَن پَنُن مُفاد اَتھ منٛز۔ صحیح۔ تہٕ تِم چھِ أکِس طٲلبَس، أکِس طلب گارَس تھاوان آوُر۔ صحیح کَتھ۔ اَصلی چھُ فقیٖر کَرُن سُہ فقیٖر ییٚمِس دُنیہٕچ، ییٚمۍ لا آسہِ کوٚرمُت، لا آسن پانَس کوٚرمُت، سُہ چھُ فقیٖر۔ صحیح۔ تہٕ راہِ نبی اگر ژھانٛڈُن آسہِ کانٛہہ، گۄڈٕ گژھِ وٕچھُن تُہُنٛد یِہوٚے کہِ أمِس چھا لا گوٚمُت کِنہٕ أمِس چھُ لا گژھنٕے۔ صحیح کَتھ۔ اَہَن حظ۔ تہٕ پَتہٕ ہٮ۪کو مطلب أمِس دِتھ، مطلب کیٛاہ چھُ، زِندٕ پانَس چھُ تکبیٖرٕے پَرُن۔ زِندٕ پانَس چھُ تکبیٖر۔ خبر مےٚ کَتھ آسہِ سَمجھ۔ اَہَن حظ، بے شک۔ زِندٕ پانسٕے تکبیٖر پَرُن، زِندٕ پانسٕے جنازٕ تہِ پَرُن أتی۔ اَہَن حظ، صحیح۔ پَتہٕ کیٛاہ حظ روٗزُے تہٕ تَتہِ روٗز ژھٔرٕے باقٕے۔ تَتہِ روٗز پَتہٕ فقیٖر سٕنٛز کَتھ اَتھ، یِہوٚے چھَس لَلناوٕنۍ۔ تہٕ نَژنٲے تہٕ یِہوٚے۔ یِہوٚے چھِ نَلناوٕنۍ۔ تہٕ یِہوٚے پَکہِ مُقام برونٛٹھ۔ اَہَن حظ۔ تہٕ گوٚو جنابِ عٲلی یِہوٚے۔ تہٕ وۄنۍ دَپو أسۍ نسا، اورٕ آو کانٛہہ، یورٕ نی اَمے ساتہٕ نہ، نہ، اَتھ چھِ حظ محنت۔ وۄنۍ چھُس محنتہٕ بغٲر نہ چھُنہٕ کانٛہہ چیٖز اَنان۔ ییٚلہِ پَے حظ کٔرِو قدم 10، تیٚلہِ ووتُکھ ژٕ مےٚ نِش۔ ییٚلہِ مےٚ کٔرۍ قدم 10، بہٕ تہِ ووتُس ژےٚ نِش۔ اَہَن حظ، بے شک۔ خبر حظ مےٚ کۭژاہ سَمجھ یِوان۔ صحیح، صحیح حظ۔ تہٕ یہِ چھُ اَمیُک اصوٗل۔ تہٕ وۄنۍ گوٚو دوٚیِم چیٖز چھُ، أڑۍ چھِ دَپان، چَلُن نہ چَلُن، سُہ چھُ خۄداے سٕنٛدِ کٔریٖمَس تانٮ۪تھ۔ نہ، سُہ چھُ سُہ دُنیا۔ نہ، بوز، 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 بوز۔ اِنسان ییٚلہِ گرٛٮ۪ڈَس پَنُن پان آسہِ پیوٗسمُت، پنٛنِس اَتھِ چوٚنمُت، توہ آسٮ۪س کوٚڑمُت نٮ۪بَر۔ اَہَن حظ۔ بوٗزتھا؟ گوٚو تیٚلہِ پَکہِ برونٛٹھ کاروان۔ صحیح۔ نَتہٕ پَکہِ أتی۔ نَتہٕ گوٚو اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن۔ اَتھ لیکھان أکِس جایہِ، اَتھ لیکھان أکِس جایہِ، یہِ شٲعری چھُ لیکھان شاید۔ سُہ چھُ لیکھان، یہِ ہسا یہِ پیٖسُن، گرٛٮ۪ڈَس پیٖسُن، توہ کَڑُن۔ توہ کَڑُن، ہاں۔ ییٚمہِ ساتہٕ پَرنہِ چھانُن۔ پَرنہِ چھانُن۔ ییٚمہِ ساتہٕ وۄنۍ سورُے صاف گوٚو أنٛدرٕ۔ گرٛٮ۪ٹہٕ پَکہِ ژھَلہٕ ژھَلَے، صحیح۔ اوٹ نیرِ مایہِ تَلَے۔ تہٕ جِناب، یہِ تہِ نیرِ اَصٕل۔ اَصٕل پٲٹھۍ، مایہِ اَصٕل۔ آ، شاباش، شاباش، شاباش۔ تہٕ گوٚو، اَتے بَنہِ ژوٚٹ تہِ اَصٕل۔ اَہَن حظ۔ اَتہِ یہِ کھیٚنۍ لایق یہِ۔ بوٗزتھا؟ اَہَن حظ۔ اگر کٲنٛسہِ یِتھ کٔنۍ مَتھو یہِ پیوٗنٛت کانٛہہ، أمِس اوس شفایت گژھُن، خۄدا تہٕ رسوٗل کٔرِتھ سا، اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ۔ کٲنٛسہِ چھُ کانٛہہ تکلیٖف آسان وُلٹہٕ۔ اَہَن حظ۔ أمِس چھِ أسۍ پنٛنِس حِسابَس منٛز اَتھ دٔج لاگان یورٕ۔ دٔج اَکھ لاگان۔ دٔج اَکھ لاگان۔ رۄب سٕنٛدِ طرفہٕ، دَسگیٖر سٕنٛدِ طرفہٕ، پنٛنہِ مۄرشِد سٕنٛدِ طرفہٕ۔ بے شک۔ تہٕ جنابِ عالی، أمِس چھُ مرہم گژھان اَتھ۔ أمِس چھُ مرہم گژھان۔ أمِس چھُ مرہم گژھان اَتھ۔ تہٕ اَمہِ پَتہٕ چھِ مطلب برونٛٹھ برونٛٹھ چھُ پَکُن، یہِ پَتھ چھُنہٕ گژھُن کینٛہہ۔ عموٗماً چھِ أسۍ کوٗشِش کَران ہر کٲنٛسہِ أکِس۔ بہٕ وَنہٕ ییٖژاہ ہر کٲنٛسہِ أکِس۔ اگر خۄداے سُنٛد وَتہِ کُنَتھ یا پنٛنِس مۄرشِد سٕنٛدِ سایڈَس کُنَتھ کینٛہہ حرف زٕ ترٛےٚ ژورے کَمایہِ، سُہ چھُس پانَس خٲطرٕ ٹھیٖک۔ پانَس خٲطرٕ۔ پانَس خٲطرٕ، لفظِ بازر نہٕ کینٛہہ۔ پانہٕ واتہِ نہٕ یہِ کُن، پانہٕ ہیٚکہِ نہٕ یہِ راہِ نبی رٔٹِتھ کینٛہہ، ییٖتِس کالَس نہٕ کٲنٛسہِ مُرشِدَس کُن، پیٖرِ کٲمِلَس کُن نہٕ یہِ سرخم کَرِ، یوٚتام نہٕ یہِ پیٖر کَرِ، توٚتام أمِس راہِ نبی یی نہٕ اَتھِ کینٛہہ۔ تہٕ یہِ گژھٮ۪س آسُن، یہِ راہِ نبی یُس یہِ پیٖر آسٮ۪س، أمِس کُن سرخم گژھِ، أمِس گژھِ آسُن پانَس، یہِ گژھِ آسُن پانہٕ راہِ نبیَس پٮ۪ٹھ پَکان، أمِس گژھِ آسُن پانہٕ راہِ نبی اَتھِ آمُت، أمِس گژھِ آسُن مُرشِد اَتھِ آمُت، تٔمۍ سٕنٛز مُقام اَتھِ آمُت۔ أمِس منٛز گژھن تِم چیٖز آسٕنۍ کہِ أمِس ہیٚکہِ یہِ راہِ نبی۔ گوٚو أکِس طٲلبَس چھِ کَرُن یِہوٚے کوٗشِش کہِ بہٕ گژھٕ تٔمِس نِش ییٚمِس پانَس آسہِ راہِ نبی، ییٚمِس پانہٕ ادب آسہِ، یُس ادبَس منٛزٕے آسہِ، کیٛازِ ادب اوس نبی پاکَن صلی اللہ علیہ وسلم۔ تِمو اوٚن ادبہٕ سۭتی اَننٲیِکھ غٲر مُسلِم تہِ ایٖمان، ادبہٕ سۭتی، اخلاق سۭتی۔ ییٚمہِ ساتہٕ سُہ راہِ نبی چھُ اَکھ پیوٚمُت ناو کہِ یُس یہِ نبی سٕنٛز وَتھ چھِ، یہِ چھُ نبی سُنٛدُے آسُن اَسہِ۔ کیٛازِکہِ نبیو تہِ فرموو، "الفقر فقری والفقر منی"، کہِ فقر اگر چھُ، سُہ چھُ نبیَس نِش صلی اللہ علیہ وسلم۔ یہِ أکِس فقیٖرَس نِش آسہِ ادبِ نبی، ادبِ رسوٗل، ادبِ صحابی، یہِ ادبِ ولی، ییٚمِس فقیٖرَس منٛز یِم آسَن یِم گُن، کہِ تٔمۍ سٕے سۭتۍ گژھِ کَرٕنۍ بیعت۔ کہِ آز چھِ واریاہ کینٛہہ تَن تِم تہِ درٛامٕتۍ لباس لٲگۍ لٲگۍ، تِم چھِ، اللہ تعالیٰ کٔرِن تِمَن تہِ بُلند عطا۔ کہِ تِم تہِ چھِ درویشی منٛز چھِ یا قلندری منٛز چھِ، مگر یُس یہِ فقیٖری چھَس، فقیٖری چھُس اَکھ پنٛنِس پانَس لَکھ کَرُن۔ أسۍ آے وٕنکیٚس أکِس بُزرگَس نِش کہِ یِم چھِ تکلیٖفسٕے منٛز، یِم چھِ بٮ۪مارٕے وٕنکیٚس۔ یِمو چھِ کِتاب لیٚچھمٕژ۔ کٔژ کِتاب چھو تۄہہِ لیٚچھمٕژ حظ؟ یِم حظ چھِ 300۔ یِم چھِ 300 کِتاب أمۍ لیٚچھمٕژ۔ تہٕ وٕنکیٚس چھُنہٕ صحت أمِس تیُتھ تَمہِ آیہِ کینٛہہ تَن، ییٚمہِ آیہِ یہِ کَتھ ہیٚکہِ ہا کَرٕنۍ، کٔرِتھ ہیٚکہِ ہا یہِ کَتھ، ییٚمہِ آیہِ ہیٚکہِ ہا یہِ کٔرِتھ، تِم چھِ تکلیٖفَس منٛز۔ کہِ یِہُنٛد تہِ چھُ واریاہ کینٛہہ شُکُر گُزار اَسہِ یَتھَن، أسۍ وٲتۍ، یِمو دیُت اَسہِ کینٛہہ ٹایم اَتھَن، تہٕ پَزِ ہا نہٕ اَسہِ یُن یِمَن نِش کینٛہہ، وۄنۍ گوٚو اَسہِ ہیٚچھ ییٚمِس نِش کینٛہہ کَتھٕ کہِ رہبٔری گٔے کیٛاہ۔ تہٕ اِنشاء اللہ بیٚیِس مُلاقاتَس منٛز کَرو اِنشاء اللہ رحمتہ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام آسہِ اِنشاء اللہ یہِ صحتیاب تہِ سَپدیومُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔